ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم وارٕ کارٕ ٲسِو، اللہ تعالیٰ تھٲینو صحیح سلامت تۄہہِ تہِ تہٕ اَسہِ تہِ۔ أزیُک سون موضوع چھُ ریڈ کراس کمیٹی قٲیِم کرنہٕ خٲطرٕ درخواست، یُس زن تُہنٛزِ کِتابہِ منٛز سوال نمبر 3 چھُ۔ یعنی سوال نمبر 3 چھُ یِتھ پٲٹھۍ، ہیڈ ماسٹر صٲبنہِ ناوٕ لیکھِو درخواست، یتھ منٛز سکوٗلس منٛز بچن ہٕنٛز اکھ ریڈ کراس کمیٹی قٲیِم کرنُک اجازت منٛگنہٕ یِیہِ۔ ٹاٹھیو بچو، تۄہہِ چھُ پننِس ہیڈ ماسٹر صٲبس درخواست لیکھُن کہِ اَسہِ دِیِو حظ پننِس سکوٗلس منٛز ریڈ کراس کمیٹی قٲیِم کرنہٕ خٲطرٕ اجازت، تاکہِ أسۍ تہِ کرو غریٖب غُرباتن، ضروٗرت مندن، مُفلِسن ہٕنٛزِ بجٲیی تہٕ پاپر جٲیی خٲطرٕ کٲم۔ ٹاٹھیو بچو، اَمہِ خٲطرٕ لیوٗکھ اَسہِ بخدمت جناب ہیڈ ماسٹر صٲب، گورنمنٹ گرلز مڈل سکول نگری ملپورہ۔ جناب عالی، گُزٲرِش حض چھےٚ یہِ زِ اَسہِ دِژ پنٕنۍ ماسٹر جی ین ریڈ کراس سوسایٹی ہٕنٛز اہمیت تہٕ زانکٲری۔ یعنی لیکھِو تُہۍ پننِس ہیڈ ماسٹر صٲبس گۄڈٕ پٮ۪ٹھ کنہِ، بخدمت جناب ہیڈ ماسٹر صٲب، گورنمنٹ گرلز مڈل سکول نگری ملپورہ، جناب عالی۔ گُزٲرِش حض چھِ یہِ زِ اَسہِ دِژ پنٕنۍ ماسٹر جی ین، یعنی تۄہہِ پوٚروٕ ریڈ کراس سوسایٹی، پنٕنۍ ماسٹرن پرنٲونو تۄہہِ، تۄہہِ چھُو ہیڈ ماسٹر لیکھُن۔ تٔمۍ حض دِژ اَسہِ اہمیت، اَمِچ جانکٲری، اَمِچ زانکٲری، یعنی یہِ کوٗتاہ ضروٗری چھُ ریڈ کراس کمیٹی قٲیِم کرٕنۍ۔ یی چھُ لیکھُن، بیٚیہِ چھُنہٕ لیکھُن کِہیٖنۍ۔ یہِ بوٗزِتھ سپٕدۍ أسۍ سٮ۪ٹھاہ مُتٲثِر تہٕ کوٚر یہِ فٲصلہٕ زِ أسۍ کرو پننِس سکوٗلس منٛز بچن ہٕنٛز اکھ ریڈ کراس سوسایٹی قٲیِم۔ اَسہِ حض دِژ پنٕنۍ ماسٹر جی ین یہِ زانکٲری زِ ریڈ کراس سوسایٹی کۭژاہ اہم تہٕ کۭژاہ ضروٗری چھِ۔ أسۍ حض سپٕدۍ سخت مُتٲثِر، یعنی اَسہِ حض گوٚو زبردست اثر۔ تہٕ اَسہِ حض کوٚر یہِ فٲصلہٕ زِ أسۍ تہِ بناوو پننِس سکوٗلس منٛز بچن ہٕنٛز اکھ ریڈ کراس سوسایٹی۔ امہِ کمیٹی ہُنٛد رضاکار کرن مُصیبتس منٛز ہٮ۪نہٕ آمتٮ۪ن مُفلِسن تہٕ کمزور لوٗکن ہٕنٛز بجٲیی تہٕ پاپر جٲیی خٲطرٕ کٲم۔ یعنی یِم حض اتھ منٛز یِم رضاکار، رضاکار کم گٔے؟ رضاکار گٔے تِم یِم زن معاوضہٕ ورٲے کٲم کرن۔ یہِ چھُ تۄہہِ معنی لیوٗکھمُت، رضاکار کیٛاہ گوٚو؟ رضاکار، یِم کمیٹی ہٕنٛدۍ رضاکار حض کرن مُصیبتس منٛز ہٮ۪نہٕ آمتٮ۪ن مُفلِسن تہٕ کمزور لوٗکن ہٕنٛز بجٲیی تہٕ پاپر جٲیی خٲطرٕ کٲم۔ وۄمید چھِ تُہۍ دِیِو اَسہِ سکوٗلس منٛز یہِ کمیٹی قٲیِم کرنُک اجازت۔ قٲیِم کرنُک اجازت۔ تُہنٛدِ تٲبیدار طٲلبہِ علم ٲٹھِم جماعت، تٲریٖخ 10/6/2020۔ یہِ چھُ ٹاٹھیو بچو، یعنی درخواست کِتھ پٲٹھۍ لیکھو۔ گۄڈٕنیتھ چھُ اَسہِ لیکھُن، یعنی بخدمت جناب، یعنی پننِس ہیڈ ماسٹرس لیکھُن، یعنی اتھ منٛز چھُ ادبُک تہٕ احترامُک تھاوُن خیال۔ أسۍ کِتھ پٲٹھۍ کرو ادبہٕ سان، احترام سان درخواست شروع۔ پتہٕ لیکھو پننِس ہیڈ ماسٹر صٲبس یا پتہٕ کٲنٛسہِ تہِ ماسٹر جِس یا کٲنٛسہِ تہِ آسہِ لیکھُن درخواست منٛز خاص خیال تھاوُن ادبُک تہٕ احترامُک، تہٕ زیادٕ زیوٗٹھ نہٕ لیکھُن کینٛہہ، ژھوٚٹُے لیکھُن، معنی دار لیکھُن، تاکہِ درخواست گژھِ شوٗبدار۔ تہٕ اَمہِ پتہٕ چھُ اَسہِ یَتھ منٛز بیٛاکھ سوال اکھ، خٲلی جایہِ بٔرِو، ژوٗرِم سوال۔ اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ، خٲلی جایہِ بٔرِو، یعنی وۄنۍ چھِ اَسہِ خٲلی جایہِ بَرنہِ، یُس زَن سوال نمبر اَسہِ 4 چھُ۔ سوال نمبر 4 چھُ ٹاٹھیو بچو گۄڈٕنیُکُے اَتھ منٛز مثال دِتھ، دوٗد، اَتہِ چھُ دوٗد، اَتھ چھُ یورٕ کَنہِ لیکھِتھ دٲدۍ، یِتھَے پٲٹھۍ لیکھِو دادٮ۪ن۔ بۄنہٕ کَنہِ چھُ اَسہِ وۄنۍ کَرُن بوے، بٲے، باین۔ اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ؟ مول، یہِ چھُ کَرُن اَسہِ پانہٕ۔ یعنی یِتھ پٲٹھۍ چھُ مول، یِتھَے پٲٹھۍ چھُ کُل، یعنی یَتھ کول پٲٹھۍ چھُ کُل، او چھُ اَتھ پٮ۪ٹھ گُل۔ یِتھَے پٲٹھۍ چھُ اَتھ پٮ۪ٹھ زوٗر، زُر۔ تیٚلہِ کِتھ پٲٹھۍ یی ٹاٹھیو بچو؟ بوے، بٲے، باین۔ یِتھَے پٲٹھۍ چھُ مول، مٲلۍ، مالٮ۪ن۔ کُل، کٲلۍ۔ کالٮ۪ن۔ کلٮ۪ن، کلٮ۪ن۔ کُل، کٲلۍ، کلٮ۪ن۔ یِتھَے پٲٹھۍ چھُ گُل، گٲلۍ، گلٮ۪ن۔ زوٚر، اوٚتام ٲسۍ یِم خٲلی جایہِ ٹاٹھیو بچو۔ تہٕ بیٛاکھ سوال کرو أسۍ انشاءاللہ، یُس زن اتھ خٲلی جایہِ چھِ بیٚیہِ، یہِ کرو أسۍ دوٚیمِس آف لاین کلاس منٛز۔